من غير السكر ما يروزر يزن قوار من الشدول شليكي قوار من القانون شي يؤمر شتي آج مسلمان فرنس قلتي آج بارنت مسلمان باشت مسلمان موشت مسلمان اور ايش دھر لے سمنا آپوس کیا یہ لے باشت گوا آپوس اور یہ بنی ازام پوس ایش ایمان پوس ایش ایمان پوس جو ٹھوک ٹھوک کرار باب شو آتی ایش باشت سوزا نیر وانسا پاپ نا چینی یہ دی وہ چھے ورد ہے انہوں پاپ چینی یہ دی یہ بچ بنا یہ پوس بچو نے جے بو جی پتہ تے کھاندر کر یونی ٹار سے دیکھا تے سی ورنہ مٹی ٹار اور کوندا چن نو بچس روبس پوجے وننا او نیر ون نو پاپ چن یہ کہ تے پاپ کا چھ پاپ نو ون نہ چھ ہے تو نو کچھ نہیں یہ تے سنو پاپ تے زنی لیتا ہوں زیادہ یارز میں وے تو پاک نہیں تو نہیں لوکڑ کول پیور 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 اگر اس اسلامی ذہن مطلب پاک نہ ہو تلز اس گلاب سر کیا دی اگر اس کنڈی واو کنڈی واو کنڈی واو پتہ ہوئی تو نیتس من اسی کیا وہ کت پہ کرو معاشرس ات پہ پکنا یہ مرنا ات پہ پکنا کو تھی مر ات گز میں یہ ون پیٹ پیٹ میں کرو جلدی جلدی کے ٹائم مگلا وہ اگر ات کنا اس پکنا ہو انشاء اللہ معاشرس سب ناز مجھے لوئر سے گز ماج لوئر سے گز نے معاشر ٹھیک ہے یہ چیز اسی ذمہ داری کس کا سانچ مرس تے اور سارے خود زیادہ رزق حلال رزق رزق حلال اثر کت پڑے بچس پہ پڑھا تو کہ یہ سیحان تک بچس کیا قرآن شریف تہ پڑھن نمن گھس گھر گو تو اللہ تعالیٰ دے مے تہ عمل ہند یہ کیا سوال کرو صبر صبر کرو کیا صبر بوجھو جلدی جلدی تیوت ہک گھت کی گو سیر امام صاحب کی تنخواہ کے بارے میں شرعی حیثیت کیا ہے امامس دمو تنخواہ ات بے یہ بچہ حواس پہ امامس گھس تیوت تنخواہ دین تھی وچو گامس من یوز ساروی کھت زیادہ آمدنی وول یس زن آمدنی ساروی کھت زیادہ ڈاکٹر انجینئر زمیندار باغ وول یہ تمس آمدنی تم کھت زیادہ تنخواہ گھن امامس کیا گھن تم سن پلو تک سپیشل آن تم سن مکان تک سپیشل آن تم سن گاڑ تک کیا آن تہ کیا ون اہم مل ٹھو سا فکر یہ تھی نفرا یتھے تھو تو اصلاح کیا گھو تھی کچھ ہوں معاشرہ ٹھیک کر یہ تھی تھی بے نیاز کرنے اقدار گھر ضرورت آن اد ہے تو یہ پوز کت ون یل تھی تھو لدے تعلی بچور بنا ولا مین دہ تیس نیران چٹھ تم نوان یہ ورن دن فاتح پہ خطر امس پتہ مے چٹ مے یہ دل سے مل فاتح خرچ پی یہ پہ ربا کرس مقبول لیکن زی سی دل سی بنی نا یہ تھی تھی کیا تھی امس تھی بہترین کیا تھی گوڈا گھس نا امامت تنخواہ آس کیا گھے نا امامس یہ گھس امام منگن تھی امام گھر تنخواہ آن کی پران زمان اس امامس تنخواہ کی پھر بزرگ کیا اس لیکن گاؤں ول امام سن تمام ضرورت کران کیا کران سور امس تک پریشانی روزان کی بلکہ واقعہ سے بوزمو تھی امام صبح آئے کور کیا زائے کور امس آئے رشتہ دار خوش پان تہ خوش یہ کم مختلف محل ان ٹینشن ان ڈیکس گین کم تین وقت پی وات رٹ کور زائے تمس تہ گو پریشانی ہو دس امام چھنا کور زائے امس نقشہ اہس وال مطلب تصور اس یہاں اس والا امس کور تم سن بچہ پکن اس لیے امامس مہیس تنخواہ لیکن ام سن ضرورت کیا کرو تھی آ شاندار طریقہ ام سن مکان اور ام سن کس باقی چیز گھر ضرورت پور اور تعلیمی قرآن کی عزت جائز ہے ہاں قرآن پرنانس پہ اجرت رٹنی جائز حرج ہے نا قرآن پرنس پہ بہترین اجرت بخاری میں لکھت قرآن اجرت یو اے بی سی مطلب کچھ اجرت بہترین قرآن بخاری میں کیا موجود تفصیل سے ونکس موقع نت کر تفصیل جائز تعلیم پران کت پہ تعلیمی قرآن امام بانگ پرنائے درسگاہ قرآن پر ات پہ اجرت رٹنی جائز اور بخاری میں حدیث موجود وقت سے پہلے اذان دینا کیسا اس کی وضاحت فرمائیں وقت برو پانے تر پھر اس کور حی علی الصلاح حی علی الصلاح مگر نماز میں وقت گو اور اس میں گمت یہ گو اپس اس لیے وقت برو بانگ دینا کہ صرف دیگرس تو بیے خوفتان گنجائش تھوڑا بہت نم وقت من کم وقت خوفتان نیران قریب بہ منٹ گنجائش اور ہوتھ سے نیران دیگرس مجبوری من اوڑ گھنٹہ پیٹھی یعنی نماز سے وقت آ لیکن بہتر گو ہوئی وقت یہ پہ درج مرد اور عورت پر کتنا علم حاصل کرنا ضروری ہے یہ علم حاصل کرو من فرض آئین کیا کر گو فرض آئین بیا گو فرض کفایا فرض کفایا گئی زندگی من یہ ضرورت پہ سہ زان فرض
مثلا نماز فرض مسجدان فرض اگر حج مسجدان فرض زکات فرض زکات مسجدان فرض تجارت کر تجارت مسجدان فرض نکاح کر نکاح مسجدان فرض اور اگر خدا نے کہ طلاق ہے طلاق مسجدان کیا وکیل بڑے وکیل مے چھ اور نکاح پڑھانے کی جائے سرنگر سائیڈ میں اون میں وکیل منوان سے تمن حرام پتہ ہے کہ میں جو پی آر اپنے داد کے انہیں وکیل بنا یوس وکیل بن تش وکالت مسجدان کو کیا فرض ہے پچ بوڑ مفتی بنس فرض کفایہ ہر پانچن کلو میٹر من اخ مفتی چ فرض کفایہ لیکن عام حاضر من علم حاصل کرن فرض ہے سود کے روپیہ زکات اور صدقے میں دے سکتے نہیں لا حول ولا قوۃ سود پونت مزگت مس سود لائن مگر کنے کیا لگن یہ سود اوت مگر یہ لگینے کنے یہ زن اس ونا چ غریب اس دیو ثواب چ نیت بغیر یہ کو س غریب یہ زن انتہائی غریب اس یا زن قران مسکینن ز متربا یاس نہ پتہ چ تل اس جو دیو صدقہ بدل دیو زکات بدل اس نہ کہ یہ گناہ کبیرہ عورت ملازمت کر سکتی ہے نہیں اس کی شرعی حیثیت کیا زنان کرے ملازمت اگو زنان اس کمائی چھ جائز اگر تو اس پر ریڈیو پر پروگرام دیو مے او یہ مسئلہ زنان کمائی چھ جائز مے سے کنٹرول میں سے طلحہ طلحہ کو پریشان مے سما گھبرا طلحہ مے اس پتہ کش کیا ایمس کیا ایمس چن سا کی مسئلہ پر زون پرس ایمس چھ کوستویت ہمسایس من ماسٹر بھائی یہ چھ تاس وانا خیر یسان کرو مے بندوق سیت مار کرس نا یہ والا میں ریڈو اس پٹا میں تو پھر مس کیا دل کہ تے جوانا زنان کمائی چھ حالات تلہا گنا پریشان انا ریڈس پٹ کی مست کھاتوں کی بورڈ میں سے صبح سے ڈن کونیا میں مان گبرا میں ون ائی ریڈس میں مان یوزن پرسان چ زائنس کم ہے حالات میں ون سے لالا واروند ہاک شوکا کھما انس اللہ چوکا کھما انس وہ رازما چوکا کھما انس فلاں چیز کھما ٹماٹر انس وہ گوون دو چوکا کھما انس یہ کس کم ہے یہ کس کم ہے زائنس یہ یہ سان کیا تو کیا بہت چیٹ سے کا کیا حسنا کم ہے تلا پھوٹ ویسے تلا پھوٹ انا حسنا کم ہے ارے شاہ البتہ مسئلہ چھ یہاں کی زنان چھ کمائی کرے جائے چھ حضرت ختیجہ کبرا بڑ بار تجارت ہر چھ نا لیکن زیو شاہ پرسان آ گیس میں پرد چھ رعایت روزی اور بے گیس نہ گھر مرد سے وتھے بے آس ٹھیک اس یہ کو اوڑے مسئلہ سید کو مسئلہ یت کنا زنان ہکا تھل لگیت کن اگر تم یوتو یزار اس کھول تھوڑا پھر پتہ اس لوگ مت ہوئی پلو یوزن لاگان چھ پد لگ تم اشعار پانی اللہ تعالی بچائیں یہ حکم تمو چھ تمو کیو سب پر جو دونوں وایت چھ کیا لوگ چھ نہ ہمسا ماسٹر بچو تم سونی پرسان پان یوزن لاگان چھ مس تھائی تشن پرسان یت کنا تھل غلط طریقے سے پٹ لاگے چھ حرام ایتھ کنا ایمس زائیں گھر مرن سے وتھن بہن تے کیا چھ یت کنا ایمس پرد ضروری ایتھ نہ کیا چھ ایمس کیا پرد پچھے میں کلا اس کلا سے گٹ پھینکس پر کار پر بیچارا سان پاکان یما پرسو یما جائز زنان چھ تھاوی گئی کیا چھ تھاوی مرد کمائے کھر سے پیٹ اور زنان خرچائے بات چھ سن نو چھ ملازمت کرن ضرورت نہ کیا چھ کرن نو چھ زمین دیر کرے یما کمائے نی بین کرے شادی پر جہیز وغیرہ دینا کیسے کو بالکل ہند ہوندا سن جہیز پیسے جوئی شرن کہتے زمینی پیداوار میں اشر نکالنے کی شریعہ حصہ کیا دہی میں شدو کیا جو دہن پیٹن اخ پیٹ دہن کھرن اخ کو کیا چھو تو ایسے بولم کہ وہ تو دہ وہ نہ اخ انا ون ما ایسا وہ ایسے ہو نا تو تو گڈ نو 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 آل عادت کرو تو تو وہ گو او تو وہ گو وہ کیا کہ دہن پیٹ کیا دی اخ دہن کھرن دی اخ اچھا جی وہ تو بھائی تو شبیش اے مین گنا دالوں نولوں قرآن کے بارے میں تعاون کرنے کی تلقین فرمائیں دماغ مدرسے دیجو تعاون کا یہ سے مدد کچھ بچن پونا ہوئے عربی کریو سے مدد انشاءاللہ آت کریو مدد مدد بنوئے مضبوط یوتا مدرس مضبوط بین کیوں تے بعدے انشاءاللہ تو ایک بیشن اک پرسن آسان کے چاپ کرے وہ چھو وہ شنا کوئی لماش مہدی دیں تو بہت کی ہوئی تو ایسا سوچ مدد ہوئی سے مجھے تاتے گئے نماز میں سینے پر ہاتھ باندھنا کیسا ہے تو سینے ترویل یاد کتر یل اچھا نور وسان تھی ات کت ہاں مدن پہ سین تھا یل زنان پہ سین تھا ترمیزی مشہور لکھت روایت کہ یا تو سین یا تین بن نت تین ہو سین تذکر چھ کن تہ صحیح حدیث مجھے سینس پہ ات تھن تذکر تفصیل اگر آپ سمجھ میں بھی چہارم منانا درست ہے یا نہیں
ژورِ وُنہِ چھُوا ژورِ مَناوان مَیتَس کٔرِو تُہۍ موجوٗد أمِس دِیِو تُہۍ صدقات کیٛاہ دِیِو یی سالہِ ثواب یَس بَنان أمِس پٔرِو تُہۍ قرآن أمِس دِیِو تُہۍ صدقہٕ أمۍ سٕنٛدۍ ناو کٔرِو تُہۍ تِلاوَت قۄربٲنی حج سورُے ہیٚکہِ گٔژھِتھ یہِ تُہۍ پانَس خٲطرٕ کَرِ تہِ کَتھ خٲطرٕ گٔے لیکِن ترٛےٚ شرط تھٲے کٔژ شرط نمبر اَکھ جلدی نمبر اَکھ نمبر زٕ مُستحقن دیُن کٔژن دیُن نمبر ترٛےٚ ژھۄپ کٔرِتھ خۄداے سٕنٛدۍ خٲطرٕ دیُن کٔژ شرط جلدی بیٚیہِ کٕمَن نمبر کہِ تَمہِ حضرٕ کیٛاہ جلدی مطلب گوٚو قبرِ منٛز ترٛوو یُتھُے یہِ قبرِ منٛز ترٛوو أمِس کَر گژھِ أمِس ساتھ مدد کر چھُس کَرُن أسۍ چھِ وَنان دٔریا حدیٖث منٛز چھُ آمُت اِن المی تقل غریٖق یتھ غوس یُس زَن قبرِ منٛز ترٛووُن تۄہہِ نفر زَن ٹھُکُک جو دٔریاوَس یہِ چھُ دَپان ہو مےٚ دِتو ہو مےٚ دِتو کینٛژھا ہو بہٕ کھسا یور مےٚ دِتو رَجہِ ٹُکرُے بہٕ کھسا یور أسۍ چھِ وَنان ٹھہر ٹھہر ترٛٮ۪ن دۄہَن آسہِ آوُر ژوٗرمہِ دِہا دِمو دِمو أسۍ یہِ کوٚت ووت یہِ ووت نہٕ وۄرمُل اَپوس زیادٕ ووت یِتھٕے کَنۍ تۄہہِ ترٛووُن قبرِ منٛز یہِ چھُ وَنان ہو دیٖتو کینٛژھا تُہۍ چھِو وَنان ٹھہر مےٚ آسہِ أسۍ پٔژھۍ یِوان أمِس ہسا دوٚپ گۄگجہِ کھاجہِ پرٛژھو دٔگۍ دٔگۍ سُہ چھُ وَنان ژوٗرمہِ پَتہٕ کیٛاہ واتہٕ أمِس مٲل اس لیے کیٛاہ چھُ کَرُن جلدی کیٛاہ کَرو جلدی یہِ تۄہہِ دیُن چھُ یہِ تۄہہِ دیُن چھُو ژوٗرمہِ دۄہ تُہۍ دِیِو کَر تُہۍ اور دوٚیِم کَتھ دِیِو غریٖبَن کیٛاہ دِیِو تُہۍ چھُو خۄجہِ اَنان خۄجہِ کھیٚناوان حقوٗر چھِ اور ترٛیٚمہِ پَتہٕ کٔرِو خۄداے سٕنٛدِ خٲطرٕ أسۍ چھِ کَران مور دان ہے مےٚ کیٛاہ وَنُن محلہٕ وٲلۍ بابَس خٲطرٕ کوٚرُن نہٕ کِہیٖنۍ دَلا ٹھوٚک تہٕ مسجِد دِ رۄپیَس لَچھ ژھۄپہٕ کٔرِتھ دُنیاہَس لَگہِ نہٕ پَتہ کِہیٖنۍ چیٖز مٲلِس واتہِ پانَے ثواب کٔژَن چیٖزَن ہُنٛد لِحاظ تھٲیِو ترٛےٚ اَکھ گٔے جلدی بیٚیہِ گٔے مُستحق بیٚیہِ کیٛاہ ژھۄپہٕ کٔرِتھ کٲنٛسہِ گژھِ نہٕ رِیاکٲری گژھِ اَتھ منٛز آسٕنۍ باقٕے اِنکار چھِنہٕ اَتھٕ قرآن پٔرِو تُہۍ صدقہٕ دِیِو تُہۍ نماز پٔرِو تُہۍ کلمات پٔرِو تُہۍ سورُے اِنشاء اللہ واتہِ نِش لاوُڈ سپیٖکَر پَتہٕ دروٗد شریٖف پَرنا کیسا لاوُڈ شریٖف پَرو شریٖف واز کیٛاہ پَرو اَمہِ علاوٕ باقٕے چیٖز چھِ سٲری ذِکر و اذکار پَرٕنۍ کیٛاہ ژھۄپہٕ کٔرِتھ بیٚیہِ گژھِ گژھِ نہٕ تکلیٖف گژھُن کیٚنٛہہ تہِ نماز مےٚ قاعدٕ مےٚ بیٹھنہٕ کہِ ہر اوٚنٛگلی کو حرکت دِنا کیسا حدیٖث منٛز چھُ آمُت أکِس منٛز حضوٗر ٲسۍ حرکت دِوان أکِس منٛز چھِ آمُت حرکت ٲسۍ نہٕ دِوان بہٕ چھُس أسۍ دۄنوَے حدیٖث پٮ۪ٹھ عمل کران اشہدُ اللہ الہ الا اللہ تھوٚد دِمو حرکت اور تَمہِ پَتہٕ مۄکلو پَتہٕ دِمو نہٕ حرکت دۄنوَے حدیٖثن پٮ۪ٹھ کیٛاہ کیٛاہ واجِب ڈاڑی کی مقدار کیٛاہ ہے وٲجِب دٲر کۭژاہ اکھ کۭژاہ یۄس کَمٕے چھِ خاطرٕ ہسا ترٲیِس اور یِم بِچور فوٹو شیو چھِ أزکہِ پٮ۪ٹھ کٔرِنۍ اِرادٕ کیٛاہ دٲر یہِ چھُ نبی سُنٛد طریٖقہٕ بہٕ چھُس اَتھ وَنان اَتھ کیٛازِ مُسلمان پریشان ییٚتہِ اوس منموہن سِنٛگھ سِکھ سِکھ سِکھن چھُنہٕ کانٛہہ مذہب کیٚنٛہہ تٔمۍ کوس حظ پَنُن ریش ژٕ چھُ نبی سُنٛد مانو ژےٚ کَتھ شرم تٔمۍ وٲجا پَنٕنۍ پگڑی دستار وٲجا ژٕ چھُ نبی سُنٛد طریٖقہٕ اس لیے یِمن چھُ ساروی درخواست بہٕ کران ریش یۄس چیٖز چھِ سُہ تھٲیِو ریش کیٛاہ چھِ تھٲیِو اور یۄس کَمٲے چھِ سُہ کیٛاہ کیٛاہ بَڑاونٕچ کوٗشِش غٲر عالِم کا تفسیٖر قرآن کا دَرس دِنا کیسا یہِ گوٚو غٲر عٲلِم دی دَرس تفسیٖر تَو یہِ گوٚو یُتھُے یوت مولوِیَس ووٚن ژٕ کَر علاج کیٛاہ کَر ژٕ مولوی کَرِ بٮ۪مارَن علاج سُہ کیٛاہ کَرِ تِمَن کَریٛا ییٚلہِ نہٕ أسۍ تٕہٕنٛدٮ۪ن زہر بازن زانو تُہۍ کیٛاہ سٲنِس بوتان بَس کَتھ گٔے نہ سۭتۍ اگر تُہۍ ؤنِو نہ سا أسۍ پَرناوو تفسیٖر بہٕ تہِ گژھٕ صُبحَس بہٕ تہِ وَنہٕ کُنہِ صُبحَس بہٕ بَناوو میتھمیٹِکٕس پَتہٕ گٔژھۍ تَنَس بہٕ اے پُلَس بی کا ہورس وَنہٕ بہٕ خبر کیٛاہ پَتہٕ اورٕ اَرے پَنُن پَنُن مٲدان چھِ پَنُن پَنُن کیٛاہ چھِ کوٗشِش کٔرِو یہِ کٲم کَسر کَرنٲیتو پنٛنٮ۪ن ترجم چھُ واریاہ مُشکِل کَلام پاکُن اورٕ یورٕ معموٗلی گژھِ تَبٲہی ہیٚکہِ نبی پاک سٕنٛدِس زمانَس منٛز اوس تفسیٖر قرآن خٲطرٕ مخصوٗص نفر آسان پرٛٮ۪تھ کٲنٛسہِ اوس نہٕ فتوا دِنُک اِجازت نہ اوس آسان تفسیٖر پَرناونُک اِجازت قبرِستان مےٚ ہاتھ اُٹھا کر دعا مانٛگنا دُرُست حیا دی دَپان اگر قبرِستان گٔژھِو قبلَس کُن آسہِ بُتھ قبلَس کُن آسہِ تیٚلہِ ہیٚکِو اَتھٕ تُلِتھ اگر قبرِ کُن آسہِ بُتھ تیٚلہِ گژھِ نہٕ اَتھٕ تُلُن کیٛازِ گژھِ نہٕ اَتھٕ تُلُن تِکیٛازِ خبر کانٛہہ ما سونٛچہِ یہِ چھِ منٛگان کَتھ لیکِن اگر مولوی آسہِ مولوِس نیرِ گُنجٲیِش مولوِس مانہِ وَنہِ نہٕ تۄہہِ چھُو اِجازت کیٚنٛہہ اَسہِ چھِ اِجازت اور اَسہِ نِش چھِ حدیٖث موٗجوٗد کیٛاہ چھِ حضرت نبی پاک صلی اللہ علیہ وسلم تُلہِ دستہِ پاک اور تِمو تُلۍ دَستہِ پاک تَتھ چھِنہٕ ہرجا برجا کِہیٖنۍ لیکِن نبی سکیٖن تحمت لَگٲیِتھ تۄہہِ خٲطرٕ بیٛاکھ حدیٖث بُزرگ اِت تَپو مےٚ مواز تحمت تُہنٛدِ جایہِ بٔچِو خبر تۄہہِ مےٚ وَننو کیٛاہ اگر تۄہہِ قبلَس کُن بٔچھِو تُلِو اَتھو اگر قبرِ کُن تیٚلہِ گوٚو نہٕ اور بیٚیہِ گژھِ قبرِستان گژھُن ییٚلہِ مٲلِس نِش گژھِ کھۄرو کِنۍ گژھِ گژھُن کیٛاہ گژھِ گژھُن بیوٗٹھ واریاہَس کالَس پوٚر کٔلمات أمِس چھِ گژھان مردَس تَسلی جلدی جلدی گژھِ گژھُن ہمارے یہاں ہر سال آستان میں جانور ذبح کیے جاتے ہیں اس کی شرعی حیثیت کیا ہے ذبح کرے پتہٕ کیٛاہ چھُو کَران
یہ دیوت کٲنسہِ اتھ ہسا کھیٚیہِ کانٛہہ حقدار ثواب کس واتہِ بُزرگس کس واتہِ یہِ چھا نیت آسان کھیٚیہِ غریٖب ثواب کس واتہِ یہِ کٔمۍ کھیٚو پانس ثواب ووتا تُہۍ دِیو یہِ کس دِیو نیت کٔرِو یہِ دِمو أسۍ کس غریٖبس اور ثواب کس گژھِ واتُن پتہٕ چھِ غریٖبس پانس کھیٚتن یا کٕنۍ تن پریشٲنی چھنہٕ لیکِن یِتھ کٔنۍ آنہٕ کینٛہہ کھۄجے کھٮ۪ن کھۄجن چھُنہٕ اِجازت کھٮ۪نُک ٹوپی کے بغیر نماز پرنا کیسا مکروہ نبی میٲنۍ چھِنہٕ زانٛہہ تہِ پنٕنۍ وڑنٔنی نماز صرف دۄن ٹایمن بنٛد پٔر وڑنٔنی نماز اکھ اوس سُہ ییٚلہِ زن غربت ٲس بیٚیہِ گوٚو ییٚلہِ حج اوس ییٚمہِ علاوٕ چھُنہٕ حضوٗرن زانٛہہ تہِ وڑنٔنی کیاہ پٔرمٕژ نماز وٕ ژیر یہاں جامع مسجد ترکہٕ پورہ میں ہر چار دن بعد مسجد شریف کے صفوں میں شیرینی اور روٹی وغیرہ تقسیم کی جاتی ہے اور عیدین کے دن صبح نماز فجر کے فوراً بعد سلام پھیرتے امام صاحب کو ممبر پر دو دو روٹیاں دی جاتی ہیں پھر تمام نمازوں کو ہاتھ میں دو روٹیاں دی جاتی ہیں جبکہ مسجد شریف عبادت کے لیے نکانے بھی زو سو چھو دِوان تھی جمعہ عید زو سو پور گام دی مے پتہ بہ کر ہوٹل بوٹ چلا یہ کیا مزہ یہ رسم یہ چھ کنہ یہ رسم کشیر مز ارے دیو ہم سوچے پچے دیو غریبن کس دیو غریبن یت کیا امام صاحب کیا کرے لوگ کیا کھان لگن سوچے دیو غلط چھن صدقہ دیو لیکن صدقہ دیو کس حق ولس صحیح کہ حق ولس انکار چھن صدقہ لیکن کا دیو حق حق چلو والا کنس کو کر انا فرقان فرقان قرآن کچھ فرقان مسجد